تٔمۍ تُل۔ کَرٮ۪ن کَتھٕ زٕ ترٛےٚ، دوٚپُن، "مٔمی، مےٚ حظ چھُے دَنٛدَس دود۔" مےٚ دوٚپُس، "دَوا اوٚنتھا؟" دوٚپُن، "دَوا اوٚنُم۔" تہٕ تِمو دوٚپُم، "اَتھ کَرہوے روٗٹ کَنال۔" مےٚ دوٚپُس، "نا، ژےٚ چھُے یَتھ دۄہَے دۄہَے دود کَران، ژٕ ژھُنُن یہِ کٔڑتھٕے۔" دوٚپُن، "وَلہٕ تیٚلہِ وٕچھِ بہٕ صُبحَن۔" یی ووٚن تٔمۍ، تٔمِس آیہِ بدل کَتھ، بدل کَتھ۔ سُہ چھُ کَران وۄنۍ تٔمۍ سٕے سۭتۍ کَتھ۔ أتھۍ سۭتۍ دوٚپُن مےٚ، "مٔمی، بہٕ ہے کَرَے 10 بَجہِ فون۔" تہٕ ژَٹہِ، بہٕ ہے کَرَے 10، بَس تیُتُے۔ پَتہٕ چھَم نہٕ پَے۔ تُہۍ گٔیوٕ یہِ تَتہِ اوس؟ نہ، نہ۔ اَسہِ دوٚپ تِمو، دوٚپُکھ، "سُہ چھُ گَڑا"، دوٚپُکھ، "ییٚتھۍ چھُ مسجد منٛز۔" یُتھُے دوٚپُکھ، "أمِس یہِ ہسا یہِ تٔہذبَس کوٚرُن دود، یوٗرۍ یِیِو۔" أسۍ ؤتھۍ تہٕ درٛایہِ۔ اَسہِ دوٚپُکھ، "کَتہِ چھِو، کَتھ ہسپتالَس چھِو؟" دوٚپُکھ، یہِ ہسا یہِ، تُہۍ یِیِو۔ یِمو تُل نہٕ سہل سہل فون۔ کینٛہہ۔ نہ، کِہیٖنۍ نہٕ۔ پَتہٕ ییٚلہِ اَسہِ کوٚرُکھ واریاہہِ لَٹہِ تہٕ تُلُکھ، دوٚپُکھ، "سُہ چھُ زِندَے، سُہ چھُ ہیٚڑوٕنۍ۔" مول تٔمۍ سُنٛد چھُ کَران فون، سُہ چھُ ییٚتھۍ مسجد منٛز۔ بَس یِژٕے چھِ دٔلیٖل۔ أسۍ وٲتۍ ہیٚڑوٕنۍ، ہیٚڑوٕنۍ نہٕ کِہیٖنۍ۔ تۄہہِ منٛز کُس اوسوٕ گۄڈٕنیُک نفر تور گوٚمُت؟ کٕہٕنۍ، أسۍ وٲتۍ سٲری یِکوَٹَے۔ محلہٕ وٲلۍ کیٛاہ وَنان، محلہٕ وٲلۍ؟ محلہٕ وٲلۍ اَسہِ نَے وٕچھ بٕتھے۔ تِم نَے یور آیے۔ بہٕ چھُس وَنان، تَتٮ۪تھ ٲسۍ نا محلہٕ وٲلۍ؟ اَسہِ نَے بٕتھے وٕچھ۔ اَسہِ کَتہِ وٕچھ بٕتھِ؟ کٔژِ بَجہِ؟ رٲژ ہٕنٛز 12۔ کالہٕ شۄنٛگمٕتۍ ٲسۍ أسۍ۔ رٲژ ہٕنٛز 12 بَجے آو یِمَن فون حظ، یِمَن دوٚپُکھ، یوٗرۍ ؤسِو، أمِس چھُ تکلیٖف۔ یِم وٲتۍ موقعس پٮ۪ٹھ تہٕ أمِس ٲس پھٲسۍ تِمو دِژمٕژ تَتہِ۔ یہِ چھَنہٕ پَے کینٛہہ پوٗرٕ۔ یہِ چھِ وٕنہِ ما ہٮ۪کو ؤنِتھ، یہِ ہٮ۪کو نہٕ ؤنِتھ وٕنہِ پانہٕ۔ 11:30 وٲتۍ أسۍ یوٚتَتھ موقعس پٮ۪ٹھ حظ، مگر أمِس ٲس موقعس پٮ۪ٹھ تَتہِ پھٲسۍ دِتھ، أمِس ٲس کیبل ؤلِتھ سٲرسٕے پانَس۔ أمِس ٲس صرف اَنڈَر۔ یہِ اوسا مٔشیٖد کمرٕ کِنہٕ مٔشیٖدِ منٛز؟ یہِ اوس مسجد کمرٕ۔ پُلیٖس چھُ وَنان۔ پٮ۪ٹھ یوٚتام نیوٗن۔ دٔلیٖل کیٛاہ گٔے؟ یہِ ووت 3 ؤری ہٮ۪تھ چھُ تَتہِ مولوی صٲب۔ کوتاہ کال اوس گوٚمُت؟ 3 ؤری ہٮ۪تھ حظ اِمامت تَتہِ کران مسجد۔ کران اِمامت۔ کَتھ جایہِ؟ بِمنا، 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 بِمنا حظ، بِمنا۔ مسجدِ نوٗر۔ اہلِ حدیث مسجد ٲس تَتہِ، بِمنا، یۄس اہلِ حدیث مسجد چھِ تَتہِ، مسجدِ نوٗر۔ اگر 4 ؤری ہٮ۪تھ اوس یہِ تَتہِ اِمامت کران، مگر تِم نفر یِم گرٕ وٲلۍ ٲسۍ، تِمن اوس نا موقعس پٮ۪ٹھ یُن۔ برادر، مےٚ ؤنۍتو، اگر نَے محلہٕ والٮ۪ن چھےٚ پَے، تۄہہِ کَپٲرۍ لٔجِو؟ أسۍ حظ آے راتھ کیُتھ پَے، أسۍ آے رٲژ ہٕنٛز 11:30 یوٚتَن، مگر اَسہِ اوس نہٕ موقعس پٮ۪ٹھ کٕہٕنۍ۔ بہٕ چھُس نہٕ وَنان، بہٕ چھُس وَنان، ییٚلہِ نہٕ محلہٕ والٮ۪ن چھےٚ پَے أمِس گوٚو یِتھ کٔنۍ مسلہٕ، تۄہہِ کِتھ پٲٹھۍ نَنیو أمِس گوٚو یِتھ کٔنۍ مسلہٕ؟ اَسہِ آو پَتہٕ پُلیٖس موقعس، اَسہِ آو پُلیٖس۔